طلب العلم فريضة على كل مسلم. دیم چیز نکاح اتھ بارس میں شریعت فرماوا کہ نکو گس اعلان گسو بیاکھ اکھ چیز تاکہ شریعت ونا انو گس نہ اعلان گسو کی لیکن سرنی سماج اس مشو اول نکاح اتھ گس نہ اعلان گسو یس بیاکھ چیز ون سے کیا چیز تاکہ چیز اعلان کر سے کیا چھ روایت چھ اسر رو الخطبہ یس نکو پیغام شریعت ونان یہ ثوری تر رو الخطبہ نکو یہ پیغام سوزن یہ گھ خاموشی سان تھو یہ گھ ثور تھو امی ڈنڈور پیٹو لیکن یم سات پہ تھی نکاح کرو آلو ان نکاح نکو اعلان کر مس پیغام کیاز تھو نکو پیغام کیاز تھو اچھا بیاکھ حدیث امس تشریح کر پیغمبر صلی اللہ علیہ وسلم فرمو کہ اگر تو یسان چھو کیا استعینو علی انجاہ الحوائج بالکتمان اگر چھ کان اہم ذمہ داری اگر چھ کان اہم کام چھ بوڑ کا مقصد چھ حل کر تل آس مقصد حاصل کرنے خاطر بوڑ مطلب حاصل کرنے خاطر یت کا میں مدد چھ مانا بیاکھ چیز تہ چھ میں مددگار تھوم تہ تہ آس کام ہوا چان خاطر گس کام گسن چون مقصد حل گسن گس آسان سہ کیا چیز فرمو الکتما یت کا ثہ مے چھ مدد منگا بہ چھ ثہ ہیکن مقصد ہیکن دوا حل کر اتھے کن اگر ثہ کان اہم کام رسی آسان ثہ آس کتما چھپاوا چھپاو یا آسن ثہ پن مددگار ثہ آس کام چھپاوا لوکن ماشی کام ونا یہ اہم کام پہ لوکن ون کی آج اس کو چھپاؤ سہ گھ پنس مقصد مز کامیاب اور نکاح ام کھت اہم کام چھا کا یہ سون روز گزار بڑھا ماش ام کھت اہم کام لہذا توائی فرمو کہ نکو پیغام تھی ثور تھو یم سات یہ ثور چھو سک مقصد مز کامیاب اس آج وچان اس نکو پیغام سوزمت دہن سے کھ تر نتیجہ ون نکاح گھنے حالات ہموش کور ٹھیک ہوں ونان یہ لڑکہ چھ ٹھیک یا امس زان ٹھیک امس ہشور ٹھیک کی یہ ٹھیک نہیں ہے نتیجہ ات مقصد میں دان کامیاب گھن کامیاب گھن خطر ضروری الکتما آپ اس کو چھپاؤ یہ گھس اصل ات مز کامیاب پیغمبر برو کن صاف بی فرماوا بہ کیا ونان یہ کام چھپاؤ خاطر فَإِنَّ كُلَّ ذِي نِعْمَتٍ مَحْصُورٍ اس لیے ربن اس تہ کان نعمت دنیا مز تھوش اور یس انسان تہ ربن کان نعمت دس امس انسان سن خاطر ربن کان کا مقصود کان کا حسد کرن وول کان تہ نعمت مش اور اس تہ کان نعمت وول امس کان کا حسد تہ ضرور آسان لہذا یہ نعمت یم سات لوکن برو کن تھا ثہ ون مے نکاح گھن وول اتنے اچھے خاندان میں اتنی اچھی بچی مل رہی ہے ہمس یہ حسد واقعی اس پیغام کو توڑ دے تاکہ یہ حسد جل سے ہو جائے گی سہ کر چون یہ نکو پیغام خراب لہٰذا اگر ثہ کامیاب گھن تو بہترین صورت یہ الکتمان استعینوا علی انجاہ الحوائج بالکتمان یہ اہم مقاصد آخر اتھ مز ہیکن یہ کام ہاں چھپاؤ تیل ہیکس اتھ مز کامیاب گھن